اَز گوٚو کالیج تہِ ژیر۔ پانسٕے لوٚگُس آوُر، اَز گوٚو کالیج تہِ ژیر۔ یَپٲرۍ چھُنہٕ ڈیڈی تہِ ییٚتہِ کِہیٖنۍ۔ خبر سُہ کوٚت گوٚو؟ وۄنۍ وَنہٕ ہا بہٕ تٔمِس، بہٕ نیرٕ۔ وۄنۍ وَنہٕ بہٕ ڈیڈیَس سۭتۍ، سُہ گوٚو خبر کوٚت۔ او شِٹ، وۄنۍ چھُ گوٚمُت واریاہ۔ گٲڑۍ تہِ چھِنہٕ یِوان کِہیٖنۍ۔ اَز گوٚو لیٹ واریاہ۔ اَز ترٛاوَن نہٕ سکوٗل پٮ۪ٹھ تہِ کِہیٖنۍ۔ وۄستہٕ۔ یہِ چھَنا سۄے، ییٚمِس بہٕ واریاہ اوسُس چاہان؟ شاید چھِ یہِ سۄے، بہٕ دِمہٕ گۄڈٕ نظر أمِس نِش۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ، صحت چھِ حظ ٹھیٖک؟ تُہۍ کوٚت حظ درٛامٕتۍ؟ مےٚ اوس گژھُن کالیج۔ اچھا، ٹھیٖک۔ تۄہہِ حظ وٕچھِو مےٚ آز واریاہ کٲلۍ، تُہۍ چھِو مےٚ نی آسان۔ بہٕ ٲسٕس گرِ آوُر، بہٕ ٲسٕس یَپٲرۍ پَران۔ گاڑِ منٛز کھٔسۍ زِ ہا۔ مےٚ دِژ واریاہَن گاڑٮ۪ن پٮ۪ٹھ اَتھٕ، اَتہِ بَنے نہٕ گٲڑۍ، اَتہِ ٲسۍ نہٕ تُلٲنی۔ تیٚلہِ اَنہٕ بہٕ گرِ گٲڑۍ، تٔتھۍ منٛز۔ نہ، نہ، تَمِچ چھَنہٕ ضوٚرَتھ، تھٲیِو سَہَل مسلہٕ چھُ۔ ییٚلہِ تۄہہِ چھُنا اوٗرۍ کھسُن، ؤلِو مےٚ تہِ چھُ اوٚتام کھسُن۔ پٔکِو، پٔکِو۔ تۄہہِ چھُو حظ پَے، سکوٗل لایفہِ پٮ۪ٹھ وٕچھِو تۄہہِ مےٚ آز۔ تۄہہِ چھِ حظ پَے، واریاہ ٹایم گوٚو مےٚ تۄہہِ مِلنٕچ کوٗشِش کران، مگر تۄہہِ ٲسِو نہٕ مےٚ مِلان کِہیٖنۍ۔ بہٕ اوسُس نہٕ بہران وَننَس سۭتۍ کَلہٕ کِہیٖنۍ۔ سکوٗل لایفہِ منٛز تہِ۔ تُہۍ چھِو مےٚ سۭتۍ محبت آسان کران؟ اَہَن حظ۔ مےٚ گوٚو واریاہ ٹایم تۄہہِ چاہان، تۄہہِ سۭتۍ محبت زبردست۔ بہٕ چھُس دِلہٕ سۭتۍ تۄہہِ لایِک کران۔ کینٛہہ چھُنہٕ، اَتھ منٛز سونٛچہٕ بہٕ۔ تیٚلہِ حظ گوٚو ٹھیٖک۔ مےٚ باسان، أسۍ کھٮ۪مو گۄڈٕ کینٛہہ۔ نہ، وٕنکیٚس نہٕ کینٛہہ، وٕنکیٚس گوٚو ژیر، مےٚ آسہِ گرِ ڈیڈی نہ، مےٚ تہِ لٔج بۄچھِ، تۄہہِ تہِ آسیو بۄچھِ لٔجمٕژ، واریاہ ٹایم گوٚو نا پَکان، أسۍ کھٮ۪مو گۄڈٕ کینٛہہ۔ پٔکِو، بیٚیہِ ٲس مےٚ تۄہہِ سۭتۍ کَرٕنۍ کَتھ تہِ، ضروٗری کَتھ۔ اچھا، اچھا، پٔکِو۔ ؤلِو، پٔکِو۔ وارٕ وارٕ پٔکۍزیو۔ پٔکِو، پٔکِو، پٔکِو۔ پٔکِو، پٔکِو آرام سان۔ تُہۍ کیٛاہ ٲسِو کَران ییٖتِس ٹایمَس؟ کِہیٖنۍ، بہٕ ٲسٕس پَران، بیٚیہِ کیٛاہ کَرٕ؟ ہے، گَرِ چھِو سٲری ٹھیٖک؟ سٲری ٹھیٖک، تُہۍ چھِو سٲری ٹھیٖک؟ شُکُر خۄدایَس کُن۔ مٔمی پاپہٕ چھِو ٹھیٖک؟ شُکُر خۄدایَس کُن۔ تُہۍ چھِو بیبی پاپہٕ ٹھیٖک؟ تِم تہِ ٹھیٖک۔ ایٚکچُؤلی ٲس مےٚ کَتھ اَکھ وَنٕنۍ۔ ؤنِو، کینٛہہ چھُنہٕ پَرواے، تُہۍ کیٛازِ چھِو کھوژان؟ مےٚ واریاہ لَٹہِ کَرے مےٚ کوٗشِش، مگر مےٚ اوس رفتار یِوان وَننَس۔ دِلہٕ سۭتۍ محبت۔ اس لیے تُہۍ تھٲیِو مےٚ سۭتۍ رِلیشَن۔ کینٛہہ چھُنہٕ پَرواے، تُہۍ ؤنِو مےٚ نیٚبرٕ کَنہِ، وَلہٕ بہٕ سونٛچہٕ، کینٛہہ چھُنہٕ پَرواے۔ تھٲیِو تُہۍ یَتھ موبایلَس منٛز پَنُن نمبر۔ دِیِو تُہۍ موبایل، بہٕ تھاوو نمبر۔ نمبر تھوٚو مےٚ فونَس۔ تۄہہِ کیٛاہ چھُو ناو؟ ہے، ژےٚ چھُے گوٚمُت میون ناو مٔشتٕے۔ ایٚکچُؤلی ییٚلہِ کٲنٛسہِ سۭتۍ چھِنہ لَگان، بہٕ چھَس لَگان کالیج ٲسۍ نا گژھان، مےٚ گوٚو چون ناوٕے مٔشِتھ۔ مےٚ چھُ ناو عماد۔ عماد چھُ تۄہہِ ناو۔ وۄنۍ ؤنۍ تو مےٚ، آرڈر کیٛاہ کَرو أسۍ؟ آرڈر چھُنہ دیُتمُت؟ نہ، کِہیٖنۍ نہٕ، وٕنکیٚس چھُنہٕ لیکھُن کِہیٖنۍ، مےٚ گوٚو ژیر۔ مےٚ آسہِ گرِ نہ، نہ، وٕنکیٚس نہٕ کِہیٖنۍ، مےٚ آسہِ گرِ ڈیڈی پرٛاران، مےٚ یَپٲرۍ اوس نہٕ کالیج گژھُن، بہٕ ما گژھٕ کالیج تہِ وۄنۍ کِہیٖنۍ، وۄنۍ لٔجِس بہٕ تۄہے سۭتۍ، نہ، وۄنۍ نیرٕ بہٕ۔ نہ، نہ، کینٛہہ۔ نہ، وٕنکیٚس نہٕ۔ نہ، نہ، وٕنکیٚس نہٕ کِہیٖنۍ، اَدٕ کیٛاہ، بِہِو خۄدایَس حوالہٕ، بہٕ نیرو۔ اچھا، بِہِو خۄدایَس حوالہٕ۔ پانہ، بہٕ چھُس آز تیوٗت خۄش، مےٚ گوٚو مُلاقات۔ اگر نہٕ مےٚ اَمہِ اَپور تہِ وۄنۍ فون کَرِ، بہٕ گژھٕ سیوٚد پاگل۔ کیٛازِکہِ مےٚ چھُ اُہُنٛد تیوٗت محبت۔ وۄنۍ گژھِ مےٚ یہِ فون کَرِ، نَتہٕ گژھٕ بہٕ سیوٚد پاگل۔ پانہ، لیٹ تہِ آسہِ واریاہ گوٚمُت۔ کیٛازِکہِ بہٕ اوسُس خوشی سۭتۍ اَتھ مَزَس منٛز۔ اَتہِ لوٚگ نہٕ پَیی ٹایم کَپٲرۍ گوٚو۔ گۄڈٕ وٕچھٕ بہٕ ٹایم کیٛاہ آو۔ او، ٹایم حظ چھُ گوٚمُت واریاہ لیٹ۔ نہ، خوشی منٛز چھِنہٕ لَگان پَے۔ پٮ۪ٹھ مِلے مےٚ 20 ؤرِین ہٕنٛز خوشی مِلے مےٚ آز۔ پانہ، بہٕ نیرٕ، ژیر گژھِ پَتہٕ۔ جایہِ پٔتۍ کِنۍ ٹیٖنوٗ ہوٹل، مےٚ سۭتۍ کر ٹوٹل، بہٕ کیٛاہ دارے، مےٚ سۭتۍ کر ٹوٹل، بہٕ کیٛاہ دارے۔ پانہ بُزرگی چھِ آمٕژ۔ وقے ووٚتھ ہور، خبر یہِ لیلا جان کتہِ بیٖٹھ۔ ہاے ہاے، ٹایم تہِ چھُ ووتمُت یور، خبر کوٚت آسہِ گٔمٕژ۔ ڈیڈی، ژٕ کتہِ اوسُکھ؟ ژٕ کتہِ ٲسٕکھ گوٚبری؟ بہٕ اوسُس، صُبحٲے درٛایَس نا بہٕ کالیج، بہٕ ٲسٕس ژےٚ ژھانٛڈان، ژٕ اوسُکھ نہٕ اَتہِ کِہیٖنۍ۔ ہے، مےٚ اوس یہِ گوٚبری أکِس میٖٹِنٛگ منٛز گژھُن۔ ژٕ کتہِ ٲسٕکھ؟ بہٕ ٲسٕس کالیج، ژےٚ پَیی چھے۔ کالیج ٲسکھا؟ بہٕ ٲسٕس کالیج، تَتہِ اوس ایٚکسٹرا کلاس، تَوَے گوٚو مےٚ یوٗتاہ لیٹ آز۔ چلو ٹھیٖک چھُ، ووٚنمَے زُو چایہِ کَپا اَکھ تَر أنٛدرٕ کَنہِ۔ اَدٕ، اَدٕ ڈیڈی۔ شُکُر پاک پروردگارَس کُن، کورِ بَچَس سوٗز مےٚ اَصٕل، یِژھٕے کوٗر گژھِ سارنٕے سوزٕنۍ۔ وٕچھ کالیج گٔے، اورٕ آے گَرٕ پَنُن، ییٚکیٛاہ چایہِ کَپا ووٚنمَس اَنُن۔ خۄدایا سارنٕے سوٗزِ یِژھٕے بٔچی۔ رَٹ ڈیڈی، چیٚیِو چاے۔ أنۍ تھا، أنۍ تھا گوٚبری چاے۔ أنۍ۔ نیر، نیر چےٚ پانہٕ۔ ڈیڈی، ژےٚ کرٛٮ۪م پھٔلۍ چھِ، ژےٚ چھِ آز گٔمٕژ بلیک شکل۔ ہے، مےٚ کیٛاہ چھُ بھائی یاو، یہِ چھُ بھائی مہراز بدلوس نکھٕ۔ اَدٕ، اَدٕ ڈیڈی، چیٚو ژٕ چاے، چانہِ پَزن یِم کَتھٕ کرنہِ۔ نیر، چےٚ چاے۔ أمۍ کورِ کیٛاہ ووٚن مےٚ نا، یِم کَتھٕ آسہٕ نہٕ کَرٲنی۔ پٔزۍ پٲٹھۍ چھُس بہٕ کرٛہُن گوٚمُت۔ ہے، ژھٕن بَلاے، بہٕ اَنہٕ چاے، مےٚ کیٛاہ وَکان۔ مےٚ أنۍ عماد صٲبَس نمبر اَتہِ، گۄڈٕ کَرٕ ہا بہٕ أمِس فونٕے۔ وٕچھ ٹھیٖک بَنہِ گۄڈٕ۔ السلام علیکُم۔ عماد صٲب، ٹھیٖک چھِوٕ؟ بہٕ واژٕس اَصٕل پٲٹھۍ گَرٕ، تُہۍ وٲتِوٕ ٹھیٖک پٲٹھۍ گَرٕ؟ اچھا، مِلنہِ، کوٚتَن چھُ مےٚ یُن مِلنہِ؟ اچھا، کوٚت؟ اچھا، ہُتٮ۪ن، تَتھ کٔدلَس پٮ۪ٹھ۔ وَلہٕ ٹھیٖک چھُ، کینٛہہ چھُنہٕ تہٕ یِہوٚے نمبر چھُ مےٚ۔ اَدٕ حظ، اَدٕ حظ، ٹھیٖک چھُ۔ اچھا، بِہِو خۄدایَس حوالہٕ۔ کَرے گۄڈٕ أمِس فون۔ ہیلو، أتی چھُو؟ أتی روٗزِو مےٚ لگ بگ 2 مِنَٹ، بہٕ ووتُس اوترٕ۔ ہیلو، بہٕ چھُس ییٚتی پیاران، ییٚتہِ ژےٚ مےٚ لوکیشن کٔرٕے نا سینڈ، بہٕ چھُس برابر ییٚتنَسٕے۔ پَکھ ژٕ جلدی پَہن، بہٕ چھُس ییٚتہِ۔ السلام علیکم۔ وعلیکم السلام۔ لیلا، ژٕ کیٛازِ لوٚگُے یوٗت ٹایم؟ نہ، گٲڑۍ ٲس نہٕ بَنان، اَمے موٗجوٗب لوٚگ مےٚ۔ اچھا، ٹھیٖک چھُ۔ لیلا، مےٚ چھِ ژےٚ سۭتۍ أرجنٹ اَکھ کَتھ کَرٕنۍ، کیٛازِکہِ مےٚ ہیوٚک نہٕ ژےٚ وُنیُک تام ؤنِتھ کِہیٖنۍ۔ بیٚیہِ چھِ مےٚ ژےٚ سرپرایز اَکھ تھٲومٕژ، سُہ دِمہٕ ژےٚ سرپرایز تہٕ پَکھ۔ کینٛہہ چھُنہٕ پَرواے۔ لیلا، ژٕ تہِ بیٚہہ یوٗت، ژٕ آسَکھ تھٔچمٕژ، یہِ بہٕ کَرٕ پانَے۔ بہٕ ٲسٕس تھٔچمٕژ۔ أسۍ بیٚہمو تام کھولو تھَکرَس۔ بہٕ روزٕ نہٕ ہٮ۪کتھٕے۔ کیٛاہ نظارٕ چھُ یَپٲرۍ، ہاں؟ واریاہ اَصٕل نظارٕ۔ خوٗبصوٗرتی تہِ چھےٚ واریاہ۔ بہٕ چھَس یَپٲرۍ گۄڈٕنِچ لَٹہِ آمٕژ۔ نہ، یَپٲرۍ اوسُس بہٕ یِوان واریاہَس ٹایمَس، واریاہ چَکر کٔرۍ مےٚ یَپٲرۍ، یَپٲرۍ چھِ واریاہ خوٗبصوٗرت۔ تُہۍ کیٛاہ ٲسِو یور کَران؟ بہٕ اوسُس یِوان یَپٲرۍ چَکرَس سۭتۍ دوستَن ووستَن، أسۍ ٲسۍ یوکُن یِوان۔ وۄنۍ ٹایم مِلیو نہٕ پَتہٕ کِہیٖنۍ یوکُن یِنَس۔ أسۍ کَرو وۄنۍ پَنٕنۍ کَتھ تہٕ بہٕ اوسُس ژےٚ وَنان یہِ کہِ اَصلی اوسُس ژےٚ مےٚ یہِ تہِ وَنُن، میون تھٲیزِ ژٕ خیال، کیٛازِکہِ بہٕ چھُس یوٗتاہ ڈیٖپ گوٚمُت چٲنِس لَوَس منٛز، میون محبتُک تھٲیزِ خیال۔ اگر مےٚ پَگاہ دھوکہٕ دِکھ، بہٕ اَنَے زٕ ٹَن، بہٕ نہ دِمَے یہِ زٕ دھوکہٕ، بہٕ اَنَے گاش پَنُن۔ میون تھٲیزِ، ژےٚ چھے پَے چانہِ وَرٲے گژھٕ ہے بہٕ پاگل سیوٚد۔ مےٚ ہٮ۪کَے نہٕ بٔچِتھ چانہِ وَرٲے۔ مان ژٕ، مےٚ چھِ تۄہہِ منٛز زُو، تُہۍ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ نہٕ، بہٕ دِمہٕ نہٕ تۄہہِ دھوکہٕ کِہیٖنۍ۔ مےٚ آسہِ ژےٚ پٮ۪ٹھ اُمید تھٲومٕژ، مگر ژٕ دِکھ نہٕ مےٚ دھوکہٕ، مگر میون خیال اَصٕل پٲٹھۍ۔ مےٚ اگر مَرُن تہِ پیٚیہِ نا، بہٕ دِمہٕ نہٕ تۄہہِ دھوکہٕ۔ چلو ٹھیٖک حظ چھُ۔ لیلا جان، مےٚ اوس چانہِ خٲطرٕ اَکھ سرپرایز اوٚنمُت۔ ژٕ تھاو أچھِ بنٛد، بہٕ دِمے ژےٚ سرپرایز۔ ترٛاو ژٕ اَتھ یَلہٕ۔ کھول وۄنۍ أچھ۔ یہِ کیٛاہ چھُ؟ یہِ اوس مےٚ چانہِ خٲطرٕ اوٚنمُت سرپرایز اَکھ، مگر یہِ کھوٗلۍ زِ نہٕ ژٕ ییٚتٮ۪تھ۔ ژٕ کھوٗلۍ زِ یہِ گَرِ۔ ژٕ گژھکھ اَمہِ سۭتۍ واریاہ خۄش۔ ژےٚ روزی یاد تہِ یہِ۔ لیلا جان، مےٚ گٔے یہِ اَصلی کٲم مٔشتٕے۔ اَسہِ چھُ آستان تہِ کھَسُن، لیٹ تہِ گوٚو یَپٲرۍ۔ کیٛازِ؟ تور کیٛاہ چھُ کھَسُن؟ خیریت چھا؟ اَسہِ چھُ وعدٕ کَرُن اَکھ پانہٕ ؤنۍ، أسۍ مہ دِمو اَکھ أکِس دھوکہٕ۔ اچھا، پَکھ، ٹھیٖک چھُ۔ پَکھ، ژیر گژھِ پَتہٕ۔ ماز بَتہٕ تھٔچِس وۄنۍ۔ أسۍ وٲتۍ، اَسہِ لَگہِ نہٕ تیوٗت ٹایم۔ ہو، کیٛاہ چھُنہ آستان؟ أسۍ وٲتۍ۔ یا نہٕ وۄنۍ کانٛہہ ہٮ۪کہٕ۔ پَکھ وۄنۍ وارٕ وارٕ، بہٕ تہِ تھوٚکُس واریاہ۔ پَکھ، اَسہِ لَگہِ 1 مِنَٹ لَگہِ اَسہِ۔ نہٕ مےٚ زانٛہہ دھوکہٕ دِتھ۔ نو عماد، میانہِ دٔسۍ نہ یی نہٕ ژےٚ دھوکہٕ۔ ژےٚ چھے میٲنۍ پَیی، بہٕ ہٮ۪کہٕ نہٕ چانہِ وَرٲے روٗزِتھ۔ میانہِ دٔسۍ یی نہٕ ژےٚ ٹوٹلی دھوکہٕ کِہیٖنۍ نہٕ، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ نہٕ۔ پَکھ نیرو، ژیر تہِ گوٚو، واریاہ ٹایم گوٚو یوٗرۍ۔ بہٕ کَرٕ عماد صٲبَس فون۔ السلام علیکم۔ عماد صٲب، ٹھیٖک چھِوٕ؟ آ، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ گَرِکۍ چھِ سٲری ٹھیٖک؟ کیٛاہ چھِو کَران؟